ماشاءاللہ، ماشاءاللہ، انڈیا میں کتنا گرمی ہوتی۔ ارے بابا، اتنا بڑا بسکٹ کون کھاتی؟ اگر ہمارے دبئی میں ہوتی تو سب مل کے کھاتی۔ ارے دبئی کے بابا۔ کیا ہے؟ یہ کوئی بسکٹ وسکٹ نہیں آستا۔ پھر کیا آستا؟ یہ گائے کا گُہہ آستا، گُہہ، یعنی ٹٹی، ٹٹی۔ تو پہلے کیوں نہیں بتایا؟ میرے کو تھوڑا پتا تھا کہ تو چور آستا۔ مجھے نہیں پتا۔ خدایا، یہِ گرم کۭتِس کالس روزِ؟ بہٕ دوٚدُس گرمہٕ سۭتۍ۔ او، کیٛاہ کران ہو؟ بِہِتھ ہو، کیٛاہ کر؟ بِہِتھ چھُکھو؟ اوا۔ آ، بہٕ تہِ بیوٗٹھُس۔ تو گرمہٕ بلاے چھِ۔ ادٕ وۄنۍ کتھ چھُکھ وٕشنہِ ژٕ، ییٚلہِ ژےٚ گرم شیٖلِس ہے بیوٗٹھُس اَوَے موٗجوٗب۔ آ، ییٚلہِ ژےٚ گرم گوٚوُے، پکھ کرو دٔریاوس منٛز ٹھنڈا ٹھنڈا کُل کُل پانی سۭتۍ سرٛان۔ ژٕ چھُکھ باورٕ گوٚمُت۔ کیٛازِ؟ ییٚتہِ کَتہِ اَنو دٔریاو؟ توٚت تَتھ ژھیٚنن ترٛےٚ چاپہِ ییٚتہِ سُہ گامَس منٛز دٔریاو چھُ۔ ییٚتہِ نَے ترٛیش چٮ۪نَس منٛز آب چھُنہٕ آسان۔ کیٛاہ گوٚو؟ بس ہے وٕنہِ ٹاس پٮ۪ٹھ۔ نہ، پوٚزے ووٚن مےٚ، ییٚتہِ کیٛاہ، ییٚتہِ چھُنہٕ أڑۍ دۄہ آب۔ کَتھ سُہ چھُ آسان اَکھ اَکھ گِلاس۔ پیٚیو سۄنہٕ ترٛٹھ، گٔیو سۄنہٕ بٮ۪مٲرۍ۔ کیٛازِ؟ کَتھ بوز۔ کیٛاہ؟ ییٚتہِ چھِ گژھان کٲم، وۄنۍ آو نَلکَس آب، پَتہٕ چھُنہ گژھان آبہٕ نوٚٹ بَرنہِ۔ گوٚو تٔمِس دِژ آبہٕ نٔٹِس ٹھِل تہٕ کوٚر سرٛان پانَس۔ نو، تَتہِ کوتاہ؟ تَتہِ اَکُے گِلاس آب چھُ نیران، سُہ کوٚت گژھِ؟ تامَن چھا کِہیٖنۍ، نیرٕ پیٚیو سۄنہٕ ترٛٹھ۔